اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہٕنٛدِس یتھ جان پرکرنس منٛز، یتھ منٛز زن بھگوان چھُ بھکتن ہٕنٛدۍ لکشن ورنن کران، اتھ منٛز چھِ أسۍ وٕنکٮ۪ن 16ہِم شلوک پران۔ یہِ چھُ 12ہمہِ ادھیایہِ ہُنٛد۔ راتھ کِس شلوکس 15ہمِس منٛز تہِ پوٚر اسہِ کہِ بھگوانن ووٚن، ہرش مرش بھیودویگا، یُس ہرش امرش بھے تہٕ اُدویگ سۭتۍ رہِت گژھِ، سُہ بھکت چھُ مےٚ سٮ۪ٹھاہ ٹوٹھ تہٕ پرٛیم۔ اور آز چھُ ونان بھگوان 16ہمِس شلوکس منٛز، نِسپرہ گُنو سۭتۍ یُکت سرو تیٲگی بھکت چھُ مےٚ ٹوٹھ سٮ۪ٹھاہ۔ یعنی بھگوان سٕنٛدِ پراپتی خٲطرٕ کیٛاہ کیٛاہ گژھِ بھکتِس آسُن، کیُتھ گژھِ آسُن، تہِ چھُ یِمن شلوکن منٛز ورنن لگاتار۔ 16ہمِس منٛز وٕچھو کیٛاہ چھُ بھگوان ونان، تُہۍ تہِ کٔرِو۔ انپیکشः शुचिर्दक्ष उदासीनो गतव्यथः। सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः। 16ہِم شلوک 12ہمہِ ادھیایہِ ہُنٛد کرو بیٚیہِ اُچارن۔ انپیکشः शुचिर्दक्ष उदासीनो गतव्यथः। सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः। یہِ چھُ 16ہِم شلوک۔ یُس پُرُش انپیکشا گوٚو آکانکشایو سۭتۍ رہِت آسہِ، شُچی گوٚو پوِتر آسہِ، باہر بھیتر پوِترتا ییٚمِس آسہِ، دکش گوٚو چتُر یُس آسہِ، اداسیٖنا، اداسیٖن گوٚو پکشپات بغٲر یُس آسہِ، گتویتھا دُکھو سۭتۍ دوٗر گوٚمُت، سروارمبھ پریتیاگی، سارنٕے آرمبن ہُنٛد تیاگ میون بھکت چھُ مےٚ ٹوٹھ۔ یہِ چھُ اَمیُک ارتھ چھُ اَمہِ شلوکُک، سِدھ بھکتن ہٕنٛدۍ شےٚ لکشن چھِ یتھ ترٛیٚیمِس پرکرن کِس منٛز آمٕتۍ وننہٕ۔ یُس پُرُش آکانکشایو سۭتۍ رہِت آسہِ۔ دوٚیِم گوٚو باہر بھیتر، ییٚمِس أنٛدرٕ نیٚبرٕ پوِترتا آسہِ۔ ترٛیٚیِم گوٚو یُس چتُر آسہِ۔ ژوٗرِم گوٚو پکشپات نِش یُس دوٗر آسہِ۔ بیٛاکھ گوٚو دۄکھو نِش دوٗر گوٚمُت، دۄکھ نِش نِورتی ییٚمِس گٔمٕژ آسہِ۔ سُہ سارنٕے آرمبن ہُنٛد تیاگی چھُ میون بھکت مےٚ ٹوٹھ۔ انپیکشا شُچِردکش اداسیٖن۔ انپیکشا انپیکشا گوٚو آکانکشاہو سۭتۍ رہِت یُس آسہِ۔ بھکت چھُ بھگوان سٕے سروشریشٹھ مانان۔ تٔمِس چھِ بھکتِس بھگوان سٕنٛزٕے پراپتی منٛز تمہِ کھۄتہٕ بوٚڑ چھُنہٕ تٔمِس بیٚیہِ کٕہٕنۍ لابھ باسان۔ تٔمِس چھُنہٕ سنسار کِس کُنہِ چیٖزس منٛز کانٛہہ کھِچاو یا کانٛہہ آکرشن گژھان، بلکہِ بھگوان سٕے سروسو مانان۔ لہذا سُہ کمہِ چیٖزٕچ، کمہِ کتھِ ہٕنٛز اپیکشا کرِ؟ یا تٔمِس کُنہِ چیٖزٕچ اِچھا یا واسنا یا سپرہا کتہِ روزِ؟ آکانکشایو سۭتۍ رہِت وننُک مطلب کیٛاہ چھُ؟ ان اپیکشا یتھ أسۍ ونو، پرماتماہس پراپت بخت یُس چھُ، تٔمِس چھُنہٕ کُنہِ چیٖزس سۭتۍ کِنچِت ماتر تہِ پرٛیوجن آسان۔ اتیو تٔمِس چھُ کُنہِ تہِ چیٖزٕچ اِچھا، سپرہا، واسنا چھنہٕ تٔمِس روزان۔ سُہ چھُ سرودا پوٗرن کام آسان۔ یہِ بھاو وننہٕ خٲطرٕے چھُ تس آمُت وننہٕ ییٚتٮ۪تھ آکانکشایو رہِت، ان اپیکشا۔ اِچھا یا آوشکتایہِ بغٲر تہٕ منشس سٕنٛدِ ذٔریعہٕ کُنہِ پرکارٕچ کانٛہہ کریا چھنہٕ گژھان۔ تہٕ کریایہِ بغٲر جیٖون نِرواہ چھُنہٕ سمبھوٕے۔ تہٕ یِتھِس بختہٕ سُنٛد جیٖون کِتھ کٔنۍ چلہِ تیٚلہِ؟ اتھ چھُ سمادھان کہِ بِنا اِچھا تہٕ آوشکتا یہِ تہِ چھِ پراربدھ سۭتی کریا سپدان۔ لہذا چھُ تٔمۍ سُنٛد جیٖون تہِ پراربدھ سۭتی پکان۔ ابھیپرائے چھُ یہِ کہِ تٔمۍ سُنٛد من، وانی، شریٖر سۭتۍ پراربدھ انُسار سمپوٗرن کریایہِ بِنا کُنہِ اِچھایہِ، سپرہا یا سنکلپہٕ سوابھاوِکٕے چھِ سپدان سُہ۔ تٔمۍ سُنٛد جیٖون نِرواہس منٛز چھِ کُنہِ طریٖقٕچ کانٛہہ اڑچنٕے چھَنہٕ یِوان تَتھ منٛز۔ پتہٕ چھُ آمُت وننہٕ شُچی، ان اپیکشا شُچی۔ شُچی گٔے پوِترتا۔ بھگوان سُنٛد بخت چھُ أنٛدرٕ نیٚبرٕ شُد آسان۔ اَمہِ شُدی ہُنٛد سوروٗپ کیٛاہ چھُ؟ گوٚو بھگوان سٕنٛدِس بختِس منٛز پوِترتا گژھِ آسٕنۍ، پوِترتایہِ ہٕنٛز پراکاشٹھا گژھِ آسٕنۍ۔ ارتھات تٔمۍ سُنٛد من، تٔمۍ سٕنٛز بُدھی، اِندری، تٔمۍ سُنٛد آچرن، شریٖر آدِ ییٖتیٛاہ پوِتر گژھن آسٕنۍ کہِ تٔمِس سۭتۍ وارتالاپ کرنس پٮ۪ٹھ تہِ گژھِ تٔمۍ سُنٛد درشن تہٕ سپرشن ماتر سۭتی دوٚیِم لوٗکھ تہِ پوِتر گژھٕنۍ۔ یُتھ گژھِ سُہ پوِتر آسُن، یہِ چھِ پریبھاشا ییٚتہِ تھٲومٕژ دِنہٕ۔ یعنی تٔمِس سۭتۍ اگر وارتالاپ، کتھ باتھ کرو أسۍ، گوٚو ییٚمِس سۭتۍ سُہ کتھ کرِ، سُہ تہِ گژھِ پوِتر گژھُن۔ درشن کرِ، سُہ تہِ گژھِ پوِتر گژھُن۔ سپرش اگر تٔمِس سُہ کرِ، سُہ تہِ گژھِ پوِتر گژھُن۔ یُتھ گژھِ سُہ شُچی آسُن، پوِتر أنٛدرٕ نیٚبرٕ۔ اور یُتھ بخت چھُ بھگوان کران ورنن ییٚتٮ۪تھ، یُتھ بخت ییٚتٮ۪تھ تہِ نِواس آسہِ کران، سُہ ستھان ہسا چھُ پرم پوِتر۔ اور تمہِ سنگہٕ سۭتۍ چھُ تتیُک وایو منڈل، جل، ستھل سورُے پوِتر گژھان۔ یِتھ چھُ بختِس مہما۔ انتہ کرنس منٛز راگ، دویش، ہرش، شوک، کام، کرودھ، وِکار نہ آسنہٕ سۭتۍ أنٛدرٕ نیٚبرٕ اتٮ۪نتھ پوِتر۔ یہِ انتہکرن چھُ اتٮ۪نتھ پوِتر گژھان۔ یِتھے کٔنۍ چھُ أنٛدرٕ نیٚبرٕ پوِتر بھکتہٕ سُنٛد درشن، سپرش، وارتالاپ، چِنتن سۭتۍ سٲری دوٚیِم لوٗکھ تہِ پوِتر گژھان۔ تیٖرتھ چھُ سارنٕے لوٗکن پوِتر کران، مگر یِتھۍ بھکت اگر آسن، تِم چھِ تیٖرتھس تہِ تیٖرتھ تتو پردان کران، ارتھات تیٖرتھ تہِ چھُ تِہنٛدِ چرن سپرشہٕ سۭتۍ پوِتر گژھان۔ اتھ چھُ وننہٕ آمُت، تیٖرتھ گٔے یِم زن یوٚت تیٖرتھن پٮ۪ٹھ گژھان چھِ أسۍ، تتھ اگر سنت سپرش کرن، سُہ چھُ پرم تیٖرتھ بنان۔ تیٖرتھی کُروانہِ تیٖرتھانہِ۔ گوٚو، تیٖرتھی گٔے سنت، یِم چھِ تیٖرتھن پوِتر کران۔ بھکت یِم بھکت چھِ پننِس ہردیس منٛز وِراجِت پوِترتا تھٲوِتھ بھگوان سُنٛد پربھاو سۭتۍ تیٖرتھن مہا تیٖرتھ بناوان۔ تیٖرتھی کُروَنتہِ تیٖرتھانی سوانتاستھین گتبرتاہ۔ شریمد بھاگوت مہاپُرانس منٛز۔ یِتھ کٔنۍ چھُ بھاگیرتھ جی مہاراج چھُ، ییٚمۍ زن گنگا یوت اننٲو دھرتی پٮ۪ٹھ۔ بلیدان گٔے تٔمِس برونٛٹھ واریاہ گنگا ماتا انان انان۔ پوٚتُس گٔے بھاگیرتھ جی نِش پرارتھنایہِ سۭتۍ پرسن گنگا ماتا، تہٕ پتہٕ آیہِ گنگا ماتا۔ تہٕ یہِ چھُ ونان بھاگیرتھ جی تٔمِس گنگا ماتا، "اے ماتا، یِمو زن لوک پرِلوکچہِ سمست کامناین ہُنٛد تیاگ کوٚر، یِم سنسارس نِش اُپرت گٔژھِتھ پننِس پانس منٛزٕے شانت چھِ، تِم برہمنِشٹھ تہٕ لوکن پوِتر کرن وٲلۍ پروپکٲری سادھو پُرُش چھِ۔ تِم پننہِ انگ سپرشہٕ سۭتۍ سمست پاپن نشٹ کران چھِ، کیازِ تِمن چھِ ہردیس منٛز سمست پاپن ہُنٛد ناش کرن وول بھگوان سرودا نواس کران۔" یہِ چھُ بھاگیرتھ جی مہاراج گنگا ماتایہِ ونان۔ یہِ چھُ آمُت وننہٕ اَتٮ۪تھ۔ گنگا ماتایہِ کُن پرارتھنا کران بھاگیرتھ جی مہاراج۔ شُچی گٔے پوِترتا، بھیتر باہر کی پوِترتا، أنٛدرٕ نیٚبرٕ پوِترتا گژھِ آسٕنۍ۔ پتہٕ چھُ أتھۍ منٛز آمُت وننہٕ، انپیکشا، شُچی، دکش۔ دکش کس چھِ ونان؟ دکش شبدُک کیٛاہ بھاو چھُ؟ وارٕ گژھِ دھیان تھاوُن۔ ییٚمۍ کرنس لایق کٲم کٔرمٕژ آسہِ، تس چھِ دکش ونان۔ مانو جیون سُنٛد اُدیش چھُ بھگوت پراپتی۔ امی خٲطرٕ چھُ منُشیہ شریٖر میوٗلمُت اسہِ۔ اس لیے ییٚمۍ پنُن اُدیش پوٗرٕ کوٚر، بھگوان کوٚرُن پراپت، سُے چھُ واستوس منٛز دکش ارتھات چتُر۔ دکش گوٚو چتُر۔ ییٚمہِ اُدیشٕچ سفلتایہِ خٲطرٕ منُشیہ شریٖر پراپت گوٚمُت چھُ اسہِ، تتھ اُدیشس پوٗرٕ کرنُے چھُ یتھارتھ چتُرتا اصلی۔ چالٲکی ونو تٔسۍ، گاٹہٕ جار ونو تٔسۍ، یُس منشہِ جوٗنہِ منٛز سفل کرِ۔ سانسارِک گاٹہٕ جار چھُنہٕ چلان اَتہِ کینٛہہ۔ ییٚتہِ چھُ پارمارتھِک گاٹہٕ جار چلان۔ اننیہ بھکتی سۭتۍ پرم پریمی، سارنٕے ہُنٛد سُرہد پرمیشور، سرویشور پرمیشورس پراپت کرنُے چھُ منشہِ جنمُک پردھان اُدیش۔ سُے چھُ پراپت کرُن۔ گیانی بھکت چھُ بھگوانس پراپت کران۔ یہِ باو ہاونہٕ خٲطرے چھُ تس وننہٕ آمُت کہِ چتُر ہسا چھُ، یہِ ہسا چھُ دکش۔ پننِس اُدیشس منٛز چھُ یہِ سٮ۪ٹھاہ تتپر۔ انپیکشا شُچی دکش اُداسیٖنو گتویتھا۔ أسۍ چھِ مانان دکش یُس چھِ چتُرتٲیی، سانسارِک دکشتا چھَنہٕ دکشتا واستوس منٛز۔ کیازِ یہِ چھِ سانسارِک چتُرٲیی یۄس چھِ، یہِ چھِ منشس پتن کرن وٲلۍ۔ مگر سِدھ بھکتِس منٛز چھِ ویوہارِک سانسارِک دکشتا، مطلب دکشتا چھِ آسان تٔمِس، پرنتو ویوہارِک دکشتا چھِ پارمارتھِک ستھتی منٛز تٔمِس سٮ۪ٹھاہ آسان۔ پتہٕ چھُ اُداسیٖن، اُداسیٖنو۔ اُداسیٖن شبدُک ارتھ چھُ، اُت گوٚو آسیٖن، ارتھات ہیٚر پٮ۪ٹھ کنہِ بِہِتھ، تٹستھ، پکش پاتو نِش رٔہِت۔ یِتھ کٔنۍ کٲنٛسہِ وَنان چھِ، کُنہِ جایہِ آسہِ جھگڑٕ چلان دۄن گرُپن یا کُنہِ جایہِ کینٛژن زَنٮ۪ن، پتہٕ چھُ اکھاہ بیٚہان اَنٛدس کُن، اوٗرۍ ہیوٚر کُن۔ سُہ چھُ اُداسیٖن، نہ ہُمسٕے وَنان کینٛہہ، نہ ہُمسٕے وَنان کینٛہہ۔ دَپان چھِ، ہے، وٕچھ سا، ہُہ چھُ ہیوٚر کُن بِہِتھ، یہِ چھُنہٕ کِہیٖنۍ وَنان۔ تہٕ سُے گوٚو، اُت گوٚو ہیوٚر کُن یُس بِہِتھ آسہِ، تٹستھ آسہِ، پکش پات رٔہِت آسہِ۔ ییٚمِس تٹستھ باو آسہِ، کٲنٛسی کُن پھیرِ نہٕ سُہ، تٔمِس چھِ اُداسیٖن وَنان۔ یِہوٚے چھُ اُداسیٖن باو۔ پکش پات بغٲر تھاوُن روزُن، کٲنٛسی کُن نہٕ کرُن طرف، تتھ چھِ اُداسیٖن ونان۔ اُداسیٖنو گتویتھا۔ گتویتھا۔ کینٛہہ میلہِ یا نہ میلہِ، کینٛہہ کھیٚیہِ نہ کھیٚیہِ، ییٚمۍ سٕنٛدِس چِتس منٛز دۄکھ، چِنتا، شوک روٗپ ہلچل آسی نہٕ زانٛہہ، تٔمِس بھکتِس چھُ ناو ییٚتنس آمُت وننہٕ گتویتھا۔ گتویتھا چھِ سیوٚدُے، ویتھا گٔے ویتھا، دُکھ۔ گتا گوٚو ییٚمِس گٔمٕژ ژٔجمٕژ آسہِ، ییٚمِس دُکھ ژوٚلمُت آسہِ۔ ویتھا شبدُک کیول دُکھ واچک انوکوٗلتایہِ ہٕنٛدِس پراپتی آسنس پٮ۪ٹھ چِتس منٛز پرسنتا تہٕ پرتِکوٗلتایہِ ہٕنٛدِس پراپتی گژھنس پٮ۪ٹھ چِتس منٛز کھِنتا، یُس زن ہلچل چھِ، تتھ چھِ ویتھا ونان۔ جان آسہِ تہٕ خوشی گژھِ، ناکارٕ آسہِ تہٕ دُکھی گژھو، من گژھِ ہلچل منس منٛز، تتھ چھِ ویتھا ونان۔ ویتھا چھُنہٕ کہِ دُکھٕے یوتُے یوت خٲلی، بلکہِ خوشی منٛز تہِ یُس زیادٕ خوشی گژھِ انوکوٗلتایہِ منٛز، سۄ تہِ گٔے ویتھٲہٕے۔ اتھ انوکوٗلتایہِ تہٕ پرتِکوٗلتایہِ سۭتۍ انتہ کرنس منٛز سپدن وٲلۍ راگ دویش، ہرش شوک آدی وِکارن سروتھا ابھاو گژھُن، کم گژھٕنۍ، ختم گژھٕنۍ چھُ گتا ویتھا ونان، یہِ ویتھا دوٗر گٔمٕژ۔ گتا ویتھا۔ موٗل لوکس منٛز گتا ویتھا پد، امہِ سۭتۍ چھُ بھگوان یِہوٚے ابھِپراے پرتیٖت کران۔ یہِ ابھِپراے پرتیٖت کران کہِ یہِ ابھِپراے پرتیٖت کران۔ گتا ویتھا۔ کہِ کُنہِ پرکٲرۍ دُکھ کِس ہیتوہس پراپت گژھنس پٮ۪ٹھ تمہِ سۭتۍ دُکھی نہ گژھُن، ارتھات تٔمۍ سٕنٛدِس انتہکرنس منٛز کُنہِ طریٖقٕچ چنتا، دُکھ یا شوک نہ گژھُن۔ باوجوٗد کہِ شریٖرس منٛز راگ آدی آسُن، ستری پُرش آدی تِہُنٛد وِیوگ باسُن یا دھن گرہ آدی تمِچ ہانی، تمہِ سۭتۍ دُکھی گژھُن۔ انتہکرنس منٛز کُنہِ پرکارُک وِکار نہ یُن، یہِ گوٚو گتا ویتھا۔ پتہٕ چھُ سرو آرمبھ پریتیاگی چ۔ سرو آرمبھ پریتیاگی۔ سرو آرمبھ پریتیاگی چھُ مطلب سرو آرمبُک تیٲگی پرم بھکت چھُ، میون بخت چھُ مےٚ ٹوٹھ سٮ۪ٹھاہ۔ سنسارس منٛز یہِ کینٛژھا سپدان چھُ، سۄ چھِ سٲرٕے بھگوت لیٖلا، بھگوان سٕنٛز لیٖلا۔ سۄ چھِ تٔمۍ سٕنٛز مایا شکتی ہٕنٛز کھیل۔ سُہ بھگوان ییٚمہِ سٕنٛدِ ذٔریعہٕ یہِ یژھان چھُ کرناوُن، تی چھُ سپدان، تی چھُ کرناوان۔ منُشہِ چھُ مِتھیایہِ کِنی یہِ ابھِمان کران کہِ یہِ کرم چھُس بہٕ کران، مےٚ چھِ یہِ سامرتھِ۔ مگر بھگوان سُنٛد بخت یُس آسان چھُ، سُہ چھُ یہِ رہسیہ ٹھیٖک ٹھاک پٲٹھۍ سمجھان کہِ یہِ چھُ سورُے بھگوان سٕنٛدِ سۭتۍ سپدان۔ سُہ چھُنہٕ سُہ بھگوان بخت کینٛہہ تَنیُک ابھِمان زانٛہہ کران۔ پننہِ طرفہٕ چھُنہٕ سُہ کِہیٖنۍ مانیتا دِوان، بلکہِ سُہ چھُ نِمِت مانان پننِس پانس۔ اس لیے چھُ سُہ لوک درشٹی منٛز، سنسار کہِ نظرِ منٛز سورُے کینٛہہ کٔرِتھ تہِ واستوس منٛز کرتا پن کہِ ابھِمان سۭتۍ رہِت آسنہٕ کہِ کارن سرو آرمبھ پریتیاگی۔ ہر کُنہِ آرمبھ پٮ۪ٹھے پریتیاگی، تیاگ کٔرِتھ چھُ سُہ آسان۔ بھوگ تہٕ سنگرہ کہِ اُدیشہِ سۭتۍ نٔوۍ نٔوۍ کرم کرنُک ناو گوٚو آرمبھ کرُن۔ یِتھ کٔنۍ زن سُکھ بھوگہٕ خٲطرٕ اُدیشہِ سۭتۍ گرس منٛز نٔوۍ نٔوۍ چیٖز انان چھُ اِنسان، وستر چھُ، باقٕے چھُ، بانہٕ چھِ، ہُم چھِ، یِم چھِ۔ مگر بخت چھُ بھوگ تہٕ سنگرہ خٲطرٕ کرن وٲلۍ یِم ماتر کرمن ہُنٛد سروتھا تیاگ کران۔ بخت چھُ بھگوت نِشٹھ آسان۔ بھگوانس سوائے چھُنہٕ تٔمِس بیٚیہِ کانٛہہ تہِ پنُن باسان۔ تٔمۍ سٕنٛدِ ذٔریعہٕ سپدن وٲلۍ ماتر کرم چھِ بھگوان سٕنٛدِ پرسنتایہِ خٲطرٕ گژھان۔ اور ییٚمِس أنٛدرٕ پرماتما تتوٕچ پراپتی ہٕنٛز تیٖورٕ جِگیاسا آسان چھِ، پوٚز لگن چھِ آسان، سُہ سادھک چاہے کُنہِ مارگس سۭتۍ تہِ پٔکۍتن، سُہ چھُ بھگوت پراپتی ہٮ۪کان کٔرِتھ۔ یو مدبھکتہ س مے پریہ۔ یو مدبھکتہ س مے پریہ۔ گوٚو، اتنس چھُ بھگوان ونان کہِ یِم بھکت، چھِ مےٚ پرٛیہِ۔ بھگوانس منٛز سوابھاوِکٕے یوٗتاہ مہان آکرشن آسان کہِ بھکت چھُ سوتاہ تٔتھۍ کُن کھِچاو تٔمِس گژھان، تٔمۍ سُنٛد تٔتھۍ کُن پرٛیم گژھان۔ اور بھگوانس منٛز چھُ یوٗتاہ مہان آکرشن گژھان، توے چھِ سٲری منُش بھگوانس کُن لگان تمہِ ساتہٕ۔ مگر اگر بھگوانس منٛز یوٗتاہ آکرشن چھُ، تیٚلہِ کیازِ چھِنہٕ سٲری لگان تس کُن؟ اتھ کیٛاہ کارن چھُ؟ واستوس منٛز چھُ یِہوٚے کہِ جیٖو چھُ بھگوان سُنٛد انش اکھ، تٔمۍ سُنٛد بھگوانس کُن سوتاہ سوابھاوِک آکرشن چھُ گژھان، پرنتو یُس بھگوان واستوس منٛز پنُن چھُ مانان تس، یُس تس مانان چھُ پنُن، اور یُس نہٕ منُش بھگوان تس مانی پنُن، یُس من بُدھی اندری شریر کُٹُمب آدی تٔتھۍ کُن تھاوِ پنُن لگاو، سُہ چھُنہٕ ہٮ۪کان پرماتما پراپتی کٔرِتھ کِہیٖنۍ تہِ۔ اور دوٚیِم چھُ کہِ اِندرِین تہٕ وِشین منٛز، بھوگن منٛز آسکتی آسنہٕ کہِ کارن تٔمِس منٛز یُس زن چھِپِتھ بھگوان چھُ، سُہ چھُنہٕ بوزنہٕ تٔمِس یِوان۔ اور ییٚمہِ ساتہٕ تٔمِس یِمن ناشوان چیٖزن ہُنٛد آکرشن ختم چھُ گژھان، تَمہِ ساتہٕ چھُ سُہ سوتاہ بھگوانس کُن کھِچاو تٔمِس گژھان۔ اور سنسارس منٛز چھُنہٕ تٔمِس آسکتی روزان کِہیٖنۍ تہِ، ایک ماتر بھگوانس منٛز پرٛیم گژھان۔ یِتھِس آنند پریمی بھکتس چھُ بھگوان ونان مد بھکتیا۔ اور یِہوے چھُ ونان بھگوان کہِ یُتھ بھکت بھگوانس سۭتۍ اننیہ پرٛیم آسہِ، سُے چھُ بھگوانس سٮ۪ٹھاہ ٹوٹھ، سُہ چھُ سٮ۪ٹھاہ بھگوانس پرٛی سُہ بھکت۔ یہِ اوس 16ہِم شلوک۔ یہِ اوس 16ہِم شلوک۔ پتہٕ وٕچھو 17ہِمس منٛز کیٛاہ چھُ برونٛٹھ کُن ونان۔ یہِ چھِ لۄکٹی ادھیا، اتھ چھِ کمٕے شلوک وۄنۍ۔ بھگوان سٕنٛدِ دیا سۭتۍ گژھِ یہِ تہِ پوٗرن۔ کرشنم وندے جگت گرو۔